غوث الاعظم دستگیر، سیدنا غوث الاعظم دستگیر شیخ سید شاہ عبدالقادر جیلانی علیہ التحیہ و رضوان، تِم کرن ارادٕ، پگاہ کرٕ بہٕ اعلان جامع مسجد بغداد شریفس منٛز، بہٕ چھُس حنفی، امام العالم سُنٛد پیرو۔ کیازِ؟ امام العالم چھِ فقہ کِس میدانس اندر اتھ عیالس خاندار، سرپرست، قائد۔ فقیہ واحد اشد علی الشیطان من 1000 عابد۔ اکھ فقیہ چھُ شیطانس پٮ۪ٹھ غٲلب 1000 عابد سٕنٛدِ کھۄتہٕ۔ فقہ، یِہوٚے چھُ علمِ فقہ۔ علمِ فقہ درٛاو قرآن مجید کہِ آیتِ کریمہ منٛز ییٚمہِ آیہِ، ومن یرد اللہ لہ خیرا، یس خدا خیر یژھان، یفقہہ فی الدین، تس چھُ دینس منٛز تفقہ پٲدٕ کران۔ تتی درٛاو علمِ فقہ۔ تَمِکُے ترجمان پیشوا چھُ سون امام العالم۔ بہرحال، سیدنا غوث الاعظم دستگیرو کوٚر ارادٕ علیہ التحیہ و رضوان زِ بہٕ کرٕ پگاہ اعلان، بہٕ چھُس حنفی، امام العالم سُنٛد پیرو۔ مےٚ چھِ کتھ تۄہہِ باوٕنۍ، لولٕچ کتھ، اصلٕچ کتھ، مبنی بر حقیقت، قرآن و حدیثس پٮ۪ٹھ مبنی کتھ۔ راتھ کیُتھُے سپدے جلوٕ گر رسول عربی صلی اللہ علیہ وسلم۔ گوٚو، خوابن چھِ اہمیت۔ خواب چھُ 40 بلکہِ 44 حصہٕ وحیُک سایہِ مومنہٕ سُنٛد۔ خوابن چھِ اہمیت۔ گوٚو، رسول پاک یَس دیٖدار دِن صلی اللہ علیہ وسلم، تٔمۍ کوٚر تٔمۍ سُنٛدُے دیٖدار۔ رسول اللہ فرموو صلی اللہ علیہ وسلم، "من زارنی فقد زارنی"، ییٚمۍ سون دیٖدار کوٚر، تٔمۍ کوٚر سونُے دیٖدار۔ کیٛاہ سا نہ زِ؟ لا یتمثل صورتہ الشیطان۔ نبی پاکن ہٕنٛزٕے یوت شکل صورت ہیٚکہِ نہٕ بنٲیِتھ شیطان قطعاً صلی اللہ علیہ وسلم۔ سُہ ہیٚکہِ بیٚیہِ ہر کُنہِ شکلہِ منٛز یِتھ، ماسوائے نہٕ شکلہِ نازنین محمد عربی صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرماوان چھِ تہٕ فرماوان روزن، کیٛازِ حیٲتی ہُنٛد پرتو۔ چھُوا مےٚ کُن توجہ؟ فرماوان کیٛاہ چھُ سون رسول مدنی صلی اللہ علیہ وسلم؟ فرمووُکھ، "من زارنی فی المنام"، ییٚمۍ أسۍ نِندرِ منٛز وٕچھ، خوابس منٛز وٕچھ، "فسیرانی فی الیقظہ"، سُہ وٕچھِ اَسہِ عنقریب بیدٲری منٛز تہِ۔ فی الحال وٕچھ سٲنۍ دستگیٖرن پنُن جدِ پاک رسول عربی صلی اللہ علیہ وسلم۔ مےٚ اوس أتھۍ خراج تحسین دیُن۔ کیٛاہ فرمویس؟ اے سانہِ فرزندِ ارجمند، ژےٚ چھُے پگاہ ارادٕ بہٕ بنہٕ امام العالمہٕ سُنٛد مقلد۔ ادب سان بوٗزِو۔ مگر یپٲرۍ آو اَسہِ امام احمد بن حنبل علیہ التحیہ و رضوان، تِمو موٚنگُکھ ژٕ اَسہِ، تِمو موٚنگُکھ ژٕ اَسہِ، اَسہِ دِتُکھ ژٕ تِمن، اَسہِ بخشُکھ ژٕ تِمن۔ لہذا پگاہ کٔرۍزِ اعلان، بہٕ چھُس حنبلی۔ یِمو بدلو پنُن ارادٕ، پگاہ ییٚلہِ ممبرِ پاکس پٮ۪ٹھ تشریف اشرف تھوو، أتی کوٚرُکھ اعلان، بہٕ چھُس حنبلی۔ گوٚو سون شاہ جیلان چھُ حنبلی۔ مطلب کیٛاہ درٛاو؟ مقلد بنیو، غٲر مقلد روٗد نہٕ کینٛہہ۔ گوٚو ییٚمہِ طرزٕ، ییٚمہِ وتہِ سون دستگیٖر، تَمی وتہِ أسۍ تہِ۔ ییٚمہِ وتہِ سون محبوب العالم، تَمی وتہِ أسۍ تہِ۔ ییٚمہِ وتہِ سون حضرت امیر، تَمی وتہِ أسۍ تہِ۔ خبر تۄہہِ چھا توجہ مےٚ کُن؟ اَمہِ چیٖزٕچ چھِ ضروٗرت آز۔ اگرچہِ أسۍ عرب دُنیاہَس منٛز تہِ چھِ وٕچھان اَتھ خلاف معموٗل، مگر چوٗنٛکہِ تَتہِ چھُ حکوٗمتُک سُہ اثر، اِسلام چھُ حکوٗمتَس تابع، تَتہِ چھُ مجبوٗری ہُنٛد عالم۔ مگر أسۍ چھِ اہلِ سُنت والجماعتٕکۍ تہٕ اہلِ سُنت والجماعت کٮ۪ن علماء کرامن ہٕنٛدِس سایس تل کلام کران۔ ییٚتہِ چھِ بُنیاد دِژمٕژ حضرت بٲنی اسلام و اسلامٕچ۔ تٔمۍ بٲنی اسلامن، بوٗزِو وۄنۍ أمۍ سُنٛد تذکرٕ، کمہِ آیہِ چھُ أمۍ معجزاتن ہُنٛد ژھوٚٹ کھیوٚمُت، کرامات۔ اما سیکورٹی گٔے فیل، یہِ چھُنہٕ تابوٗت شریٖفٕے وۄتھان۔ بہٕ واتہٕ نا بیٚیہِ أتی پننِس نۄقطس نِش۔ یپٲرۍ آو وفدہ اکھ، ژھیٚنمٕتۍ پلو لٲگِتھ، دَجہِ تہِ لٲگِتھ، ٹوپٮ۪ن تہِ دَجہِ لٲگِتھ، کھۄروانن تہِ ٹیبہٕ دِتھ۔ یِم آیہِ، یِمو کوٚر یِمن تذکرٕ، حضرت، اَسہِ دیٖتو اجازت، أسۍ تُلہو تابوٗت شریٖف تھوٚد۔ خبر سانہِ ما ؤتھۍ، بوزِ ما خۄدا؟ یُتھُے یِمو دستہِ مُبارکٕے یوت لٲگۍ، اَتھے یوت لٲگۍ أمۍ وفدن، یِم ٲسۍ حضرت امیرس اصلی مُریٖد، یِم ٲسۍ اوراد خوان، یِم ٲسۍ حلال روزی کھٮ۪ن وٲلۍ، یِم ٲسۍ صدقِ مقال، اکلِ حلال۔ فرموو رسول پاکو صلی اللہ علیہ وسلم، فرمووُکھ، اجابت دعا خٲطرٕ چھِ، لِاجابۃ الدعاء شیئان، ییٚمہِ ساتہٕ یژھِو میون، سون دُعا گوٚژھ خۄدا قبوٗل تھاوُن، تیٚلہِ چھِ زٕ چیٖز حٲصِل کَرٕنۍ، شیئان۔ صدقِ مقال، اکلِ حلال۔ اَکھ چھُ پوٚز وَنُن، بیٚیہِ چھُ حلالُک رِزق کھیوٚن۔ پَتہٕ یُس دُعا منٛگِو، سُہ آسہِ قبوٗل۔ یِم ٲسۍ تِمَے۔ اَمہِ پَتہٕ ٲسۍ اَتھ سۭتۍ پانٛژَن وقتَن رٲچھ کَرَن وٲلۍ، تِلاوت کَرَن وٲلۍ، دروٗدِ حضوٗر پَرَن وٲلۍ، اوراد خوان ٲسۍ، سیوٚد سادٕ مُسلمان ٲسۍ۔ یِمو ییٚلہِ تابوٗت شریٖفَس کُن اَتھٕ لوگ، دستِ مُبارک محبت سان، یا امیر کبیر دستم گیر، دست ما گیر یا امیر کبیر۔ چھُوا توجہ؟ تابوٗت شریٖف ووٚتھ تھوٚد۔ ہنٛگہٕ منٛگہٕ چھِنہٕ أسۍ وَنان، یا امیر کبیر دستم گیر، دست ما گیر یا امیر کبیر۔ بیٚیہِ لفظ چھِ أسۍ المدد کران استعمال۔ یہِ چھُنہٕ اَسہِ کوٚرمُت استعمال کینٛہہ، یہِ چھُ خواجہ حبیب اللہ نوشہریَن کوٚرمُت، یُس 7 وُہری حافظ کلام اللہ اوس، یُس مفتی اعظم اوس، یُس فاضل، عالم و فاضل اوس۔ تۄہہِ چھا توجہ؟ یہِ یُس اوراد شریف پران اوس صُبحن بحیثیت امام محرابس منٛز، یُس اوراد شریف پتہٕ سدا سلام پران اوس، یُس ووت الصلاة والسلام علیک یا شفیع المذنبینس نِش، جلوہ گر سپدیس رسول رحمت صلی اللہ علیہ وسلم۔ اتی فرمویس، یا حبیبی کرر، اے میانہِ ٹاٹھہِ اُمتیا، میانہِ ٹاٹھہِ حبیبا، گوٚو حبیب اللہ چھُس ناوٕے۔ کرر، بیٚیہِ پَر، الصلاة والسلام علیک یا شفیع المذنبین۔ پٔزۍ پٲٹھۍ چھُس بہٕ بڑٮ۪ن گۄناہ گارن شفاعت کرن وول۔ یہِ پَر بیٚیہِ، مےٚ چھُ اَمیُک لول۔ باقٕے انبیاء کرامن چھُنہٕ یہِ تُرٲیِم کینٛہہ، یہِ چھُ مےٚ یوت صرف۔ شفاعتی لأہل الکبائر من امتی، میون شفاعت چھُ میانہِ اُمت کٮ۪ن بڑٮ۪ن گۄناہ گارن۔ انا شفیع المذنبین۔ فرموو نا رسول رحمتو صلی اللہ علیہ وسلم، کلام گژھِ یاد تھاوُن، پتہٕ گژھِ باقین تہِ واتناوُن۔ فرموو رسول رحمتو صلی اللہ علیہ وسلم، کیٛاہ فرموو؟ شفاعت کبریٰ کِس سلسلس منٛز۔ ابواب چھِ اتھ منٛز، احادیث چھِ اتھ پٮ۪ٹھ مستند۔ فرمووُکھ، انا سید ولد آدم، بہٕ چھُس اولادِ آدمن ہُنٛد سید، ولا فخر، فخر چھُس نہٕ کران۔ انا حامل لواء العز، انا حامل لواء الحمد ولا فخر۔ بہٕ چھُس محشرس منٛز لواء حمدُک حامل، فخر چھُس نہٕ کران۔ انا شفیع المذنبین، بہٕ چھُس بڑٮ۪ن گۄناہ گارن شفاعت کرن وول، فخر چھُس نہٕ کران۔ اللہ اکبر۔ امام احمد رضا، سون قائد، تِم فرماوان أتھۍ شرحس اندر۔ کیٛاہ فرماوان؟ حشر میں سب کہیں گے نفسی نفسی۔ محشرس منٛز ونن سٲری نفسی نفسی۔ انبیاء کرام سٲری وننکھ، گٔژھِو، ہُہ کَرِوٕ شفاعت، ہُہ کَرِوٕ شفاعت، ہُہ کَرِوٕ شفاعت۔ سارنٕے آسہِ نفسی نفسی، پانس پانس۔ اللہ اکبر۔ میرے حبیب کے لب پر انا لہا ہوگا۔ حدیث شریف چھِ عبارت أمِس پنٕنۍ قائدن امام احمد رضا علیہ التحیہ والرضوان۔ تِہُنٛد سایہِ پوشنٲیِن مولا کریم۔ میٲنِس حبیب سٕنٛدِس دہنہِ مُبارکس پٮ۪ٹھ کیٛاہ آسہِ محشرس منٛز؟ انا لہا، انا لہا، انا لہا۔ بہٕ چھُس تُہنٛدِ خٲطرٕ کٲفی، بہٕ چھُس تُہنٛدِ خٲطرٕ کٲفی، بہٕ چھُس تُہنٛدِ خٲطرٕ کٲفی۔ گوٚو درٛاو مطلب، بہٕ چھُس بڑٮ۪ن گۄناہ گارن شفاعت کران، دستگاہ تھاوان مولا کریم سٕنٛدِ حُکمہٕ سۭتۍ۔ ییٚلہِ خواجہ حبیب اللہ نوشہری الصلاة والسلام علیک یا شفیع المذنبین پوٚر، رسول رحمت گٔیَس جلوہ گر صلی اللہ علیہ وسلم، فرمویس، کرر یا حبیبی، پوٚرُکھ بیٚیہِ الصلاة والسلام علیک یا شفیع المذنبین۔ فرمویس، کرر یا حبیبی، بیٚیہِ پَر یا الصلاة والسلام علیک یا شفیع المذنبین، پوٚرُکھ بیٚیہِ مرتبہ، ثلاث مرات، ترٛیٚیہِ مرتبہ۔ بس، جلوٕ گوٚو پردس منٛز۔ اما پگاہ چھُ وٕچھان، کانٛہہ مُبلِغ، کانٛہہ عٲلِم چھُنہٕ پھیوٗرمُت کشمیٖر چٮ۪ن مسجدن، شفیع المذنبین پٔرۍتو ترٛیٚیہِ لٹہِ۔ یہِ دیُت جلوٕ رسول رحمتو صلی اللہ علیہ وسلم۔ خواجہ حبیب اللہ نوشہریس تمام مسجدن منٛز آو الہامن پرنہٕ سارنٕے جاین، الصلاة والسلام علیک یا شفیع المذنبین۔ تُہۍ چھا مےٚ کُن توجہ؟ اوراد، اوراد فتحیہ۔ جناب علمدار کرن تعریف اوراد فتحیس، کیٛاہ فرماوان؟ اوراد فتحیہ یوٚد ونٛدس آسی، تیٚلہِ وَن ژےٚ سۭتۍ کُس کرِ مان؟ اے میانہِ ٹاٹھہِ مُریٖد، اگر ژےٚ اوراد فتحیہ ونٛدس آسی، ژٕ آسکھ امیُک ورد کران فجرس پتہٕ، تیٚلہِ وَن ژےٚ سۭتۍ کُس کرِ مان، ژےٚ سۭتۍ کُس کرِ مان؟ ژےٚ چھُکھ عالی شان بنومُت، ژےٚ شایان شان تھایی مولا کریم، ہر جایہِ تھایی عزتِ کٲمل۔ کیٛازِ چھَنہ؟ اَتھ منٛز کیٛاہ مطلب چھُ؟ اوراید فاتحہ چھُ گۄڈٕنیُک حصہٕ توحید، دوٚیِم حصہٕ رسالت، اللہ اکبر، ترٛیٚیِم حصہٕ صلاۃ و سلام، صلوا علیہ وسلموا تسلیما، ژوٗرِم حصہٕ دعا، دعائے رکاب، الدعاء مخ العبادہ، گوٚو یہِ اسلامٕچ گوٗج اوراد فتحیہ۔ مے کُن چھا حض توجہ؟ یِمے اوراد خوان آیہِ حضرت امیر سٕنٛدِس توبوٗد شریٖفس، یِمو یُتھُے اَتھے یوت لوگ، توبوٗد شریٖف ووٚتھ تھوٚد۔ یِمے آیہِ منتخب کرنہٕ کولاب شریٖف، تاجکستان، روٗس۔ 6 رٮ۪تن ہٕنٛزِ وتہِ لداخ لیہ کِنۍ۔ 6 رٮ۪تۍ وٲتۍ توٚت۔ جسدِ نازنیٖن چھُ 6 رٮ۪تن توبوٗد شریٖفس منٛز۔ عقلہِ مطابق تہٕ شریعت مطہرہ کہِ نسبت مطابق کۭتِس کالس روزِ جسد؟ دَرِ کۭتِس کالس؟ ہفتہٕ، پچھ، رٮ۪تھ تہِ تھاو، دوا پوا کٔرِتھ۔ 6 رٮ۪تن توبوٗد شریٖفس منٛز روٗزِتھ چھُنہٕ کُنہِ قٕسمُک خلل جسدِ نازنیٖن بٲنی اسلامس، قدس اللہ سرہ الامجد۔ ییٚلہِ تتہِ نٮ۪بر کوٚرُکھ توبوٗد شریٖفس منٛز، اگر نہٕ وٕچھ وٕچھ دفن گژھِ ہے جسمِ نازنیٖن بٲنی اسلام، لیکھان چھِ سورُے کولاب شریٖف گژھِ ہے عطرِ گۄلاب سۭتۍ بے ہوش۔ أمۍ سٕے سۭتۍ چھےٚ یژھان مان مان کَرٕنۍ تہٕ أمۍ سٕے پیٚٹھۍ چھےٚ کھسان، اووَرٹیکِنٛگ کَران تہٕ باقٕے چیٖز کَران، حدوٗدَن تجاوُز کَران یا پَنٕنۍ پَنٕنۍ الگ الگ ناو تھاوان۔ اللہ تعالیٰ دِیِن نجات تَمہِ نِش۔ یہِ گٔے نا حیا نٮ۪بر کَتھ۔ أسۍ سَمجھان چھِ اَتھ علماء اہل سنت والجماعت بے حیٲیی۔ بہرحال، توفیق دِیِن سارنٕے رب العالمین بٲنی اسلام سُنٛد حیا کرنُک، بٲنی اسلام سٕنٛدِس جنڈس تل یِنُک۔ فرماوان چھِ، لواء العلی الہمدانی، علی ہمدانی سٕنٛز لوا، ارفع من لواء اکابر الاولیاء۔ یہِ چھِ سۄ لوا یۄس اکابر اولیاء، بڑٮ۪ن بڑٮ۪ن اولیاء کرامن ہٕنٛدِ علمِ مبارکہٕ تھٔز چھِ۔ ییٖتیٛاہ یِہِنٛدِس دستِ حق پرستس پٮ۪ٹھ مُسلمان بنے، اَمہِ پتہٕ آیہِ بیعت انابتس منٛز۔ یہِ چھُنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد مجال، بیٚیہِ کٲنٛسہِ ولی کٲملِس۔ قطعاً نہٕ۔ مستند روایتو مطابق، تحقیق مطابق۔ بہٕ کیٛازِ چھُس تُہنٛدٮ۪ن دِلن منٛز بٲنی اسلامن ہُنٛد محبت گٔنٛزراوان تہٕ شرٛپراوان تہٕ جذب کران؟ بس چھو یِہوٚے اکھ وتھ نجاتٕچ، بٲنی اسلام سُنٛد دامانِ نازنیٖن رٹُن۔ تُہۍ چھا اَسہِ کُن توجہ؟ تہٕ بہٕ یِمہٕ واپس فی الحال پننِس آیتِ کریٖمہس پٮ۪ٹھ، یُس مےٚ گۄڈَے تلاوت کوٚر زِ اللہ تعالیٰ چھُ فرماوان پننِس محبوب سٕنٛدِس شانس منٛز صلی اللہ علیہ وسلم، بے شک تۄہہِ کُن آو گۄڈٕ نوٗر، پتہٕ کتابِ مبیٖن۔ بیٚیہِ یۄس یہِ آیتِ کریٖمہ اَسہِ تلاوت کٔر، صرف ترجمہٕ یوت چھُس بیان کران۔ لقد، بتحقیق، من اللہ، اللہ تعالیٰ فرماوان، مےٚ تھٲوٕن تُہۍ مِنت، سُہ چھُ مےٚ حقِ ربوبیت، سُہ چھُ مےٚ خۄدا آسنُک حق، بہٕ چھُسو تۄہہِ رِزق دِوان۔ مےٚ دیُت تۄہہِ أچھ زٕ، کَن زٕ، جسم، باقٕے نعمژٕ دُنیہٕچہِ، باقٕے باقٕے چیٖز۔ بہٕ چھُس رب العالمین، هو الرزاق ذو القوة المتین۔ اَتھ پٮ۪ٹھ میٲنۍ مِنت چھَنہٕ تۄہہِ کینٛہہ، سُہ چھُ مےٚ حق خۄدا آسنُک۔ تُہۍ چھِو مےٚ پٲدٕ کٔرمٕتۍ، بہٕ چھُس ییٚتہِ بنٛدٕ۔ مگر اَکھ مِنت چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، قرآنِ مجیٖد کہِ وساطت۔ لقد من اللہ، پٔزۍ پٲٹھۍ تھٲو خۄدا صٲبن مِنت، علی المؤمنین، مومنن پٮ۪ٹھ۔ اذ بعث فیہم رسولا من انفسہم، ییٚلہِ تٔمۍ اللہ تعالیٰ ہن رسول پٲدٕ کوٚر یِموٕے منٛز۔ یتلو علیہم آیاتہ، تاکہِ یہِ کرِ آیاتِ بینات تلاوت۔ ویعلمہم الکتاب والحکمہ، بیٚیہِ ہیٚچھناوِ یِمن کتاب تہٕ حکمت۔ ویزکیہم، گۄڈٕ ویزکیہم، بیٚیہِ کرِ یِمن پاک و صاف۔ ویعلمہم الکتاب والحکمہ، بیٚیہِ ہیٚچھناوِ کتاب و حکمت۔ وان کانوا من قبل، اگرچہِ یِم امہِ برونٛہہ ٲسۍ، لفی ضلال مبین، صریح گمرٲہی اندر۔ گوٚو میلادِ مقدسُک مقصد و مدعا چھُ یِہوٚے زِ اَسہِ برونٛہہ کَنہِ سپدے جلوٕ گر حضرت رسول رحمت بحیثیت نور اللہ، اللہ تعالیٰ سُنٛد نوٗر۔ فرماو رسول رحمت صلی اللہ علیہ وسلم، اول ما خلق اللہ نوری۔ وٕچھِو، أتھۍ منٛز آو سورُے۔ توحید تہِ، رسالت تہِ، شانِ عبودیت تہِ، شانِ ربوبیت تہِ، شانِ محمدی تہِ صلی اللہ علیہ وسلم۔ نوٗرِ پاکِ محمدی آو اَتھ منٛز۔ أتھۍ أکسٕے حدیث شریفس منٛز۔ کیٛاہ فرموو رسول رحمتو صلی اللہ علیہ وسلم؟ محبت سان بوٗزِو۔ اول، بے شک گۄڈٕنیُک چیٖز، ما خلق اللہ، یُس خۄدایَن پٲدٕ کوٚر۔ گوٚو پٲدٕ کرن وول کُس؟ گوٚو نا تصدیٖق؟ وۄنۍ کیٛاہ کوٚرُن پٲدٕ؟ یہِ پٲدٕ کوٚرُن تہِ چھُنا مخلوٗق؟ فرمووُکھ، اول، گۄڈٕنیُک چیٖز، ما خلق اللہ، یہِ خۄدایَن پٲدٕ کوٚر، گوٚو پٲدٕ کرن وول چھُ اللہ۔ یہِ پٲدٕ کرِ تہِ چھُ مخلوٗق۔ کیٛاہ کوٚرُن پٲدٕ؟ نوٗری، میون نوٗرِ مُقدس۔ اللہ، صلی اللہ علیہ وسلم۔ گوٚو رسول پاک چھِ پانے فرماوان، صلی اللہ علیہ وسلم، میون نوٗرِ پاک چھُ مخلوٗق۔ اوے آو فرماونہٕ، عبدہ و رسولہ، بندٕ بیٚیہِ رسول۔ گوٚو نوٗرِ پاک چھُ یِہُنٛد مخلوٗق۔ امیُک احتیاط تھووُکھ معراج مُقدسس منٛز تہِ۔ ییٚمہِ ساتہٕ خۄدا صٲب اوسُکھ میزبان، یِم ٲسۍ مہمانِ خصوٗصی۔ چھُوا توجہ؟ نوٗر مہرازس ٲسۍ میزبان رب العالمین۔ کس نوٗر مہرازس؟ کنت کنزا مخفیا والآدم بین الماء والطین۔ بہٕ اوسُس تمہِ ساتہٕ تہِ پیغمبر کنزا مخفیا، پوشیدٕ خزانہٕ، نبیا، نبی بٔنِتھ۔ والآدم بین الماء والطین، آدم علیہ السلام اوس میٚژِ تہٕ آبس منٛزٕے، گوٚو یہِ تہِ اوس پٲدٕ کرنٕے وٕنہِ۔ گوٚو، امیُک مطلب گوٚو، آدم علیہ السلام سٕنٛدِ برونٛہہ تہِ نوٗر مہرازے۔ نور اللہ، فرمووُکھ نا، انا من نور اللہ، بہٕ چھُس خۄدا سٕنٛدِ نوٗرٕ پٮ۪ٹھ پٲدٕ گوٚمُت۔ بہٕ چھُس الفاظ اَوَے موٗجوٗب بار بار دۄہراوان زِ اَسہِ یی سمجھ نور اللہ کیٛاہ گوٚو۔ گوٚو نوٗر مہراز اوس آدم علیہ السلام سٕنٛدِ برونٛہہ تہِ۔ گۄڈٕنیُک چیٖز یُس خۄدایَن پٲدٕ کوٚر، سُہ کوٚرُن نا یِہوٚے نوٗر مہراز۔ تُہۍ چھِو حظ مےٚ کُن توجہ؟ صلی اللہ علیہ وسلم۔ مگر یہِ نوٗر مہراز چھُ مخلوٗق، عبد، رسول۔ أمۍ سٕے نوٗر مہرازس اوس معراج مُقدس۔ معراج مُقدسُک اصلی معنی چھُ، أمۍ سٕے نوٗر مہرازس اوس اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز پھِرسال۔ وٲتۍ نۄقطس؟ مہرازس چھُنہ پھِرسال کران؟ اَمہِ ساتہٕ چھِس نہ سٲری چیٖز ہاوان۔ یہِ چھُ یہِ، یہِ واتہِ یہِ، ہُہ چھُ یہِ، ہُہ واتہِ یہِ، یہِ چھُ چانہِ خٲطرٕ اَسہِ تھوٚومُت، یہِ چھُ یِتھ پٲٹھۍ، پَتہٕ چھُ یِتھ پٲٹھۍ۔ لول محبت کٔمِس؟ ییٚمِس پھِرسال آسہِ۔ گوٚو، اللہ تعالیٰ سٕنٛدِس نوٗر مہرازس اوس معراج مُقدس پھِرسال۔ بہٕ چھُسو تۄہہِ زٔمیٖندار پٲٹھۍ کَتھ باوان۔ اَمہِ ساتہٕ کیٛاہ ہووُس اللہ تعالیٰ ہن؟ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ اللہ اکبر۔ کوتاہ پاک خۄدا، ییٚمۍ پنُن ٹوٹھ بنٛدٕ سٲر کرنوو مسجد حرام پٮ۪ٹھ مسجد اقصیٰ، اکہِ انبیاء کرامن امامت کرنووُن، براق آو اننہٕ، سارے آسمٲنی جنت جہنم، انبیاء کرام، سدرۃ المنتہیٰ، ثم دنا فتدلیٰ فکان قاب قوسین او ادنیٰ۔ گوٚو نوٗر مہرازس چھُ پھِرسال، أمۍ کوٚر دیٖدارِ رب العالمین، أمِس کوٚر لول رب العالمینن۔ میزبان چھُ اللہ، مہمان خصوصی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کُن چھا حظ توجہ؟ اچھا، شروع چھُ کران سلام، شروع چھُ کران لولہٕ کہِ ہدیہِ سۭتۍ۔ مہمان خصوصی، أمۍ چھُ کینٛہہ تام پانَس سۭتۍ ڈٲلۍ نِمٕژ خۄدا صٲبَس۔ مہمان چھُنہ یِوان، یہِ چھُنہ پانَس سۭتۍ تہِ کینٛژھا اَنان۔ خبر حظ مےٚ توٚگا وَنُن؟ کیٛاہ چھُ اَنان یہِ پانَس سۭتۍ؟ التحیات للہ والصلوات والطیبات، یہِ ٲس أمِس یورٕ ڈٲلۍ سۭتۍ۔ تحیات، سلام، طیبات، پاک چیٖز، اللہ طیب و یقبل الطیب، خۄدا پاک پاکس قبوٗل کران۔ التحیات للہ، سورُے خۄدا صٲبنہِ خٲطرٕ۔ والصلوات والطیبات، صلوات، طیبات۔ تُہۍ چھا توجہ؟ گوٚو، یہِ ہن گٔے کتھ، یہِ گوٚو تذکرٕ اتٮ۪نس معراج وِزِ۔ مگر سلام شروع کران میزبانی، السلام علیک ایھا النبی، میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ اتٮ۪ن نبی استعمال۔ ہۄتھ آیتِ کریمس منٛز اذ بعث فیہم رسولا استعمال، ییٚتٮ۪ن نبی استعمال۔ کیٛاہ سنا زِ ژےٚ چھے وۄنۍ غٲبٕچ خبر دِنۍ کائناتس۔ نبأ کوٚرُن نا گۄڈَے عرض، ژےٚ چھے وۄنۍ غٲبٕچ خبر دِنۍ کائناتس، مےٚ وُچھ خۄدا، مےٚ وُچھ، یہِ غٲبٕچ خبر چھے کائناتس دِنۍ۔ پتہٕ خۄدایَن کیٛاہ دیُتُن؟ تہِ زٲنۍ ہٮ۪کھ پنٕنۍ پنٕنۍ۔ کمنٕے کمنٕے ہاوِ دیٖدار۔ تہٕ اُمتس چھے تمام کائناتس خبر دِنۍ، مےٚ وُچھ خۄدا۔ مگر بہٕ چھُس سلامتی ہُنٛد پیغام سوزان، السلام علیک ایھا النبی۔ گٔے نا یہِ وۄنۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ کَتھ؟ تُہۍ چھِو حظ توجہ مےٚ کُن؟ وۄنۍ گوٚژھ یورٕ اگر ہِشر تھاوِ ہے مدِ نظر رسول عربی صلی اللہ علیہ وسلم، تیٚلہِ کرِ ہے ییٚمہِ آیہِ کلام، وعلیک السلام یا اللہ۔ نہ، اللہ اکبر۔ اَتٮ۪ن چھُ ہِشر ہیوٗ۔ نہ، نہ، تہِ نہٕ کینٛہہ۔ ٹاٹھہِ خۄدایہِ، چٲنۍ چھَم مِنت تہٕ لادن، اکھ کھولتھس معراجس بحیثیت مخلوق نور مہراز۔ مگر وۄنۍ چھِم چٲنۍ مِنت تہِ لادن، چون کرم، ژٕ چھُکھ میون خالق، بہٕ چھُس مخلوق، ژٕ چھُکھ میون معبوٗد، بہٕ چھُس عبد۔ ژےٚ سوٗزتھم سلامتی ہُنٛد پیغام، وٕچھِو کمہِ آیہِ واپس جواب دِوان، السلام علینا وعلی عباد اللہ الصالحین۔ ٹاٹھہِ خۄدایہِ، چانہِ سلامتی ہُنٛد پیغام اسہِ پٮ۪ٹھ، بیٚیہِ چانٮ۪ن ٹاٹھٮ۪ن بندن پٮ۪ٹھ، صالح بندن پٮ۪ٹھ۔ اسرارِ معراجن منٛز چھُ آمُت بیان کرنہٕ، خۄدا صٲبن فرمووُس، میانہِ محبوٗب صلی اللہ علیہ وسلم، چون نوٗرِ پاک چھُ وٕنکٮ۪ن تنِ تنہا۔ کرامن کاتبین یِم زن اسہِ مقرر چھِ کٔرمٕتۍ، میانِ عاشق و معشوق رمزی است، کرامن کاتبین را ہم خبر نیست۔ یِم عاشقس تہٕ معشوقس درمیان یُس تبادلہ خیال وٕنکٮ۪ن سویٹ کنورسیشن چھُ، کرامن کاتبینن کتہِ چھِ تمِچ خبر؟ تِمے بۄنٕے روٗدۍ کتہِ تام، ییٚلہِ ملکن ہُنٛد معزز جبریل امین تہِ بۄنٕے روٗد علیہ السلام۔ اگر یک سرِ موی برتر پرم، فروغ تجلی بسوزد پرم۔ جبریل امین سدرۃ المنتہیٰ نِش عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، اگر بہٕ رژھِ ہنا پننٮ۪ن پرن ہیوٚر پہن، سدرۃ المنتہیٰ ہیوٚر پہن واش کرٕ، مےٚ دٔزن اللہ تعالیٰ سٕنٛدِ تجلی سۭتۍ سٲری پر۔ فروغ تجلی بسوزد پرم۔ میانہِ محبوٗب، چون نوٗرِ پاک چھُ وٕنکٮ۪ن بحیثیت عبد تہٕ رسوٗلٕے صحیح، یہِ اتھ چھُنہٕ انکار کینٛہہ، مگر تنِ تنہا۔ مےٚ فرمووُے نا، ادن منی یا محمد صلی اللہ علیہ وسلم، نزدیٖک یِیِو، نزدیٖک یِیِو، نزدیٖک یِیِو۔ ییٚمہِ ساتہٕ رف رفس پٮ۪ٹھ تشریف اشرف تھوٚو سدرۃ المنتہیٰ چھٲوِتھ، جبریل امین ییٚلہِ بۄنٕے تہٕ تۄہہِ کیٛازِ کوٚروٕ وٕنکٮ۪نس صیغہ جمع استعمال، السلام علینا؟ تۄہہِ کیٛازِ فرمووُ نہٕ السلام علیّ، اسہِ، مےٚ پٮ۪ٹھ سلامتی ہُنٛد پیغام؟ صیغہ جمع کیٛازِ کوٚروٕ استعمال؟ مےٚ کُن چھا توجہ؟ واپس چھُ جواب اسرارِ معراجُک مقام۔ میانہِ خۄدایہِ، مےٚ زون وقت چھُ وقتٕے۔ مےٚ چھُو نا دستگاہ دیُتمُت شفیع المذنبین، بڑٮ۪ن گۄناہ گارن شفاعت کرن وول۔ مےٚ دوٚپ، وقت چھُ وقت، چٲنۍ صالح بنٛدٕ چھی ژےٚ صالح ٲسۍتھٕے۔ مگر یِم مےٚ اُمتٕکۍ بٔڑۍ گۄناہ گار، مےٚ رٔٹۍ تِمے پانس سیٖنس سۭتۍ نالہٕ مٔتۍ۔ اوے کوٚرُم تذکرٕ، السلام علینا وعلی عباد اللہ الصالحین۔ ٹاٹھہِ خۄدایہِ، چانہِ سلامتی ہُنٛد پیغام اسہِ پٮ۪ٹھ۔ ییٚلہِ مےٚ اسہِ استعمال کوٚر، امہِ ساتہٕ رٔٹۍ یِم سٲری اُمتٕکۍ بٔڑۍ گۄناہ گار سیٖنے مُبارکس۔ مےٚ دوٚپ، یہِ شفاعت، یہِ چون، تُہنٛدِ سلامتی ہُنٛد پیغام واتہِ تِمنٕے۔ مےٚ چھِ تِہنٛزٕے فِکر۔ تیٚلی چھَم تِہنٛزٕے فِکر۔ یہِ چھَو تۄہہِ خبرٕے زِ بظٲہِر یَتھ دُنیاہَس منٛز نموٗدار تہٕ جلوٕ گر تہٕ زینہٕ وِزی نیوٗکھ نا سرِ مُبارک سجدس کُن۔ عقل کتہِ مانہِ؟ اللہم اغفر لامتی، خۄدایا میٲنِس اُمتس کر تہٕ مغفرت۔ دوٚیِم معجزٕ، نانہِ مُبارک اوس شیٖرتھٕے، ترٛیٚیِم ختنہٕ اوس کٔرِتھٕے، ژوٗرِم غسلِ مُبارک تہِ اوس کٔرِتھٕے، پوٗنٛژِم فارسٕچہِ لڑایہِ بوزنہٕ یوٗت گوٚو منور سورُے، شامچہِ لڑایہِ بوزنہٕ، شیٚیِم بین کتفیہ، لڑکان، یِمن شانہ مُبارکن درمیان اوس مۄہرِ نبوت ماز پھوٚلا ہیوٗ کوترِ ٹھوٗرس سُم۔ اتھ اوس لیکھِتھ انا خاتم النبیین صلی اللہ علیہ وسلم، یہِ اوس مۄہرِ نبوت۔ اللہ اکبر۔ گوٚو فکر اُمتٕچ زینہٕ وِزی سجدس کُن سرِ مُبارک صلی اللہ علیہ وسلم۔ فکر اُمتٕچ معراج مقدس منٛز نالہٕ موٚت کرنہٕ وِزِ، قریب گژھنہٕ وِزِ، ثم دنا فتدلی فکان قاب قوسین او ادنی۔ امہِ ساتہٕ تہِ ہم کلام سپدنس منٛز مقامِ قاب قوسین کِس مقامس منٛز فکر اُمتٕچ بڑٮ۪ن گۄناہ گارن ہٕنٛز زِ مےٚ رٔٹۍ پننِس سیٖنہ مُبارکس منٛز امہِ ساتہٕ تہِ نظرن منٛز پننہِ اُمتٕکۍ بٔڑۍ گۄناہ گار۔ کمہِ آیہِ چھُ تِمنٕے اسہِ سۭتۍ محبت؟ حریص علیکم چھُ تمچی دلالت کران قرآن مجید مطابق۔ بہرحال چھُم تُہنٛدِس خدمتس منٛز عرض، امہِ ساتہٕ تہِ ییٚلہِ سٲنۍ فکر تھٲوٕکھ، زینہٕ وِزِ تہِ ییٚلہِ سٲنۍ فکر تھٲوٕکھ، پننِس وجوٗدِ نازنیٖنس سٲرسٕے عمرِ شریٖفس منٛز کمہِ آیہِ روٗدۍ محنتس اندر، عبادتس اندر سانی لولہٕ زِ میٲنِس اُمتس گوٚژھ اللہ تعالیٰ آرام دیُن تہٕ اسہِ کمہِ آیہِ چھُ تِمن محبتس منٛز وفا کرُن۔ تہٕ امِچ باوتھ تہٕ امیُک ارشادِ پاک چھُ اَسہِ پنٕنۍ بانی اسلامن حضرت امیر کبیر میر سید علی ہمدانیو دیُتمُت، قدس اللہ سرہ الامجد۔ بس یہِ چھُ سانہِ وٕنکٮ۪ن کہِ ییٚمہِ مختصر بیانُک لُبِ لُباب تُہنٛدِس خدمتس اندر زِ أسۍ منٛگو اللہ تبارک و تعالیٰ ہس زِ اکھ کٔرِو اَسہِ عنایت، اَسہِ ہٲیِو بہارِ امن و امان۔ أسۍ سَمتو دست بہ دعا۔ بیٚیہِ ہٲیِو بہارِ اسلام۔ مےٚ کیٛازِ کوٚر گۄڈٕ امن و امان استعمال؟ لولٕچ کتھ۔ حضرت غوث پاک فرماوان، مےٚ چھُ باسان، بلکہِ چھُم تصدیٖق تہٕ اعتماد زِ یہِ کینٛژھا سورُے قرآنِ مجیٖد تہِ چھُ، یہِ سٲرسٕے قرآنِ مجیٖدس منٛز بٔچھِتھ، تہِ چھُ یتھ آیتِ کریٖمس منٛز بٔچھِتھ۔ غوث پاک فرماوان، کتھ ژھٕنو آیتِ کریٖمس منٛز؟ بڑٕ اہم کلام۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون۔ غوث پاک فرماوان، میون مرشد کامل علیہ التحیہ والرضوان فرماوان، بے شک چھُ اللہ تعالیٰ حکم کران، إن الله يأمر بالعدل، عدل کرنُک، والإحسان، احسان کرنُک، وإيتاء ذي القربى، مودت فی القربى کرنُک، حقوق اللہ تہٕ حقوق العباد ادا کرُن، مطلب چھُ تی۔ وینہا، بیٚیہِ چھُ منع کران مولا کریم، عن الفحشاء والمنکر والبغی، یتھ منٛز فحاشی آسہِ، فحش کیفیت، تتھ چھُ منع کران۔ بیٚیہِ یتھ اللہ تعالیٰ ہن منع آسہِ کوٚرمُت، تتھ منع کران، مطلب منکراتن منع کران رب العالمین۔ والبغی، اہم لفظ۔ بیٚیہِ یتھ چیٖزس منٛز تہِ فساد آسہِ، امن و امانس خلاف آسہِ، تتھ چھُ منع کران مولا کریم۔ غوث پاک فرماوان، یہِ چھُم زبردست خۄش یہِ آیتِ کریٖمہ لگان۔ گوٚو، یتھ منٛز امن و امانس خلاف آسہِ، فسادٕچ کیفیت یا خلل کرنٕچ، گژھنٕچ کیفیت آسہِ، گوٚو، امن و امانس خلاف یتھ منٛز تہِ یہِ کینٛژھا بٔچھِتھ آسہِ، تتھ چھُ اللہ تعالیٰ منع کران قرآنِ مجیٖد کہِ وساطت۔ یعظکم لعلکم تذکرون، خدا صٲب چھُ ارشاد پاک کران، لعلکم تذکرون، تاکہ تُہۍ لٔبِو نصیحت۔ اوے کوٚر اَسہِ دست بہ دعا سپدے مولا کریٖمس کُن، یا اللہ، اَسہِ ہاو گۄڈٕنیتھ بہارِ امن و امان۔ مگر بہارِ امن و امان چھُ اسلامس منٛز بٔچھِتھ۔ امہِ پتہٕ ہاو بہارِ اسلام۔ امہِ پتہٕ چھُ بڑٕ اہم مقام، محبتُک مقام، عقیدتُک مقام، احترامُک مقام۔ من لم یشکر الناس لم یشکر اللہ۔ یُس نہٕ انسانن ہُنٛد شُکر پرِ، سُہ پرِ نہٕ خدا صٲبُن شُکر کِہیٖنۍ۔ گوٚو، گۄڈٕ چھُ اِنسانَن ہُنٛد شُکُر پَرُن۔ گوٚو، أسۍ چھِ مرہوٗنِ مِنت گۄڈٕ بٲنی اِسلامَن ہٕنٛدۍ، یِمو اَسہِ اِسلام دیُت۔ اَوَے چھِ دست بہ دعا، یا اللہ، اَسہِ ہاو بہارِ بٲنی اِسلام۔ تَلہٕ حظ لولہٕ سان کَرو البتہ پنٛنِس بٲنی اِسلامَس۔ کیٛازِ خواجہ، اَصلی اوس مےٚ مطلب کلام کَرنُک، یُس یہِ أسۍ حضرت بٲنی اِسلامَس کُن رجوع کَران چھِ، یہِ چھُ حضرت خواجہ حبیب اللہ نوشہریَن اَسہِ ہدایت کٔرمٕژ۔ یعنی بانی مسلمانی، میر سید علی ہمدانی۔ اگر ونو بانی اسلام کُس، تیٚلہِ چھُ نظرن منٛز برونٛہہ کنہِ مدِ نظر بانی اسلام حضرت میر سید علی ہمدانی۔ یِہنٛدسٕے محبتس منٛز پرو لولٕکۍ منقبتٕکۍ ترٛےٚ مصرع، کٕہٕنۍ ثنا خواجہ حبیب اللہ نوشہری۔ یِموٕے مرتب کٔرمٕتۍ، یِموٕے مرصع کٔرمٕتۍ، یِموٕے مزین کٔرمٕتۍ، یِموٕے مجلہ کٔرمٕتۍ۔ سارنٕے چھُو یادٕے تہٕ بس أتھۍ سۭتۍ سپدٕ بہٕ مرخص تہٕ بہٕ واتناوٕ پنُن یہِ بیان پایہِ تکمیلس۔ خیر الکلام ما قل و دل۔ حق ادٲیی گٔے نہٕ کینٛہہ۔ دِل چھُ وَنان راتَس بیٚہمہٕ ہاو فجرَس تام ییٚتھٕے بانی اسلامَن ہُنٛد تذکرٕ کرنَس منٛز۔ یِہوٚے چھُ لول تہٕ یِہوٚے چھُ علم معرفتُک اَگُر، علم معرفتُک مخزن بانی اسلام۔ سٲری مطلب چھِ أمِسٕے نِش۔ کَمہِ آیہِ چھُ یہِ لولُک اظہار، خراج عقیدت تہٕ اظہار عقیدت کران خواجہ حبیب اللہ نوشہری؟ اَتھ منٛز روٗزِو اَسہِ سۭتۍ شٲمِل حال۔ اے پادشاہ باہشم، یا شاہ ہمدان المدد۔ تُہۍ چھِوا توجہ مےٚ کُن؟ اعینونی یا عباد اللہ۔ اے خۄدا صٲبنیو ٹاٹھیو بندو، اَسہِ کٔرِو مدد۔ حالانکہ مدد کرن وول چھُ اللہ تعالیٰ۔ ما فوق الاسباب، ما فوق الاسباب اللہ کٲفی۔ ما تحت الاسباب گوٚو دُنیا، یتھ منٛز چھُ ضروٗری أکِس اکھ مدد کرُن۔ سُہ چھُ خۄدا صٲبنہِ طرفہٕ۔ خبر تۄہہِ آیا کتھ سمجھ؟ یِم چھِ علماء کرامن ہٕنٛدۍ الفاظ، اوے چھُس بہٕ یِمے استعمال کران۔ أسۍ چھِنہ خاکہِ پایہِ علماء، اہل سنت والجماعت کٮ۪ن علماء کرامن خاکہِ پا۔ ما فوق الاسباب اللہ کٲفی، تتٮ۪ن نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز شمولیت۔ ما تحت الاسباب لٲزمی کتھا، بنٛدٕ کرِ بنٛدس مدد۔ أسۍ چھِنہ أکِس اکھ مدد کران۔ ییٚلہِ أسۍ أکِس اکھ مدد کرو، اولیاء کرام کیازِ کرن نہٕ؟ یِمن ہے اللہ تعالیٰ ہن اجازت دیُتمُت چھُ، اولیائی تحت قبائی لا یعرفہم سوایا او غیری۔ میٲنۍ اولیاء چھِ میانہِ علمہِ تل، مےٚ ورٲے چھُکھ نہٕ پرزناوان کانٛہہ، یِمن ہے اجازت چھُ آمُت۔ تُہۍ چھا توجہ مےٚ کُن؟ بہرحال، مےٚ چھِ بٔریٖتھ مثال پٮ۪وان یاد، مگر وقت چھُم نہٕ وٕنکٮ۪ن اجازت دِوان۔ یہِ المدد استعمال چھُ لفظ کوٚرمُت خواجہ حبیب اللہ نوشہریو، یُس حافظ کلام اللہ ستوُہرٕے، عالم و فاضل، صاحب الفضیلہ، مفتی اعظم، یِمو کوٚر استعمال۔ یِم چھِ تِہِنٛدۍ خلفاء کرام، أسۍ چھِ تِہِنٛدۍ پیرو، تِہِنٛدۍ مُریٖد۔ یِمن کریاکھ عرض، حضرت، تُہۍ تہِ لیٖکھزیو پنُن شجرے نسب۔ خواجہ حبیب اللہ نوشہریَس کوٚرُکھ عرض پننیو مُریٖدو، حضرت، تُہۍ تہِ لیٖکھزیو پنُن شجرے نسب۔ چھُنہ اولیاء کرامن ہُنٛد شجرے نسب آسان؟ تُہۍ تہِ لیٖکھزیو پنُن شجرے نسب۔ چھو خبر یِمو کیٛاہ فرمووُکھ؟ دیوانِ حبیَس منٛز درج۔ یِمو فرمووُکھ واپس، میون شجرے نسب چھُ منم غلام غلامان بلالم۔ میون شجرے نسب چھُ، بہٕ چھُس سیدنا بلالن ہٕنٛدِس رضی اللہ تعالیٰ عنہ، تِہنٛدٮ۪ن غلامن ہُنٛد غلامن ہُنٛد غلام کتٮ۪ن تام۔ میون شجرے نسب چھُ سیدنا بلالن ہٕنٛز پیروی تہٕ تِہنٛز غلٲمی، کیازِ تِمو کوٚر محبتس منٛز وفا۔ سون شجرے نسب چھُ یِہوٚے، منم غلام غلامان بلالم۔ میٲنِس بلال سٕنٛدٮ۪ن غلامن ہُنٛد غلام چھُس۔ یہِ چھُ کوٚرُکھ شجرے نسب بیان۔ اللہ اکبر۔ یِموٕے چھُ یہِ لفظ استعمال کوٚرمُت۔ مےٚ پیوٚو اَوَے گۄڈٕنٮ۪تھ تذکرٕ کرُن، لہذا لولہٕ سان پٔرۍزیو، محبت سان پٔرۍزیو۔ در اتباع، در اطاعت۔